السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید سٲری جِگر آسان ٹھیٖک۔ تو آواز چھا یِوان کِنہٕ نہ؟ بہٕ چھُس یِتھَے پٲٹھی کَتھَے کَران، اَصٕل پٲٹھۍ چھا وایِس یِوان؟ وٕنہِ کوٚر نہٕ کٲنٛسی جویِن، وٕنہِ کوٚر أکی جویِن، مےٚ أکۍ جویِن۔ لایِو سٹریٖم پٮ۪ٹھ آو نہٕ وٕنہِ کٕہٕنۍ۔ بیٚیہِ کیٛاہ حال چال؟ گۄڈٕنٮ۪تھ آوٕے نہٕ کانٛہہ، بہٕ کٔمِس پرٛژھان حال چال؟ جویِنٕے چھِنہٕ کانٛہہ کران، زیادٕ شۄنٛگۍ مےٚ سٲری، ساروِیَن پیٚمٕژ نِندٕر۔ آواز چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ ٲٹھو نفرو کوٚرُکھ جویِن لایِو سٹریٖم، 12و کوٚرُکھ جویِن۔ آواز چھا یِوان کِنہٕ نہ؟ کشمیٖری بوے چھُنہ نہ؟ اچھا، کینٛہہ چھُنہ یِوان آواز۔ یِوان چھا، ؤنِو پوٚز کِنہٕ؟ مےٚ ووٚن آز چھِ نیٹ ؤرٕک ٹھیٖک، یِتھ پٲٹھۍ آز کَرو کَتھ جِگرَن سۭتۍ، اَوَے۔ اچھا، آواز چھِ اَصٕل پٲٹھۍ یِوان۔ بہٕ چھُسا یِوان اَتھِ اَصٕل پٲٹھۍ کِنہٕ نہ؟ پوٚز ؤنۍزیو۔ ژٕ کیٛاہ کھٮ۪وان؟ بہٕ کھٮ۪وان اَمبُر، ژٕ کھٮ۪کھا جِگر؟ اِقرا جان چھِ وَنان، ہاں، اَوَے۔ اَصٕل پٲٹھۍ چھُسا یِوان اَتھِ، زیادٕ اَصٕل ما چھُس اَتھِ یِوان، زیادٕ سمارٹ ما چھُس اَتھِ یِوان؟ مگر اَمبرِ چھِ الگٕے رَزا، ژٕ وٕچھ اَمبُر یار، یہِ اوس وۄزُل رَتھ ہیوٗ۔ وٕنکیٚنَس چھِ 17 نفر اَسہِ سۭتۍ جُڑِتھ۔ رِپلاے کر، وَن سا جِگر، ژےٚ ووٚنتھٕے نہٕ کینٛہہ، بہٕ کیٛاہ رِپلاے کَرٕ؟ آز کَرو أسۍ اَصٕل پٲٹھۍ کَتھ، آز چھِ مےٚ نیٹ ؤرٕک ٹھیٖک۔ بیٚیہِ کیٛاہ حال چال، بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ، وٕنہِ چھِ کھٮ۪نَے؟ کشمیٖری بوے وَنان، ژٕ چھُکھ ختم گوٚمُت آز۔ پَزی ہا، بہٕ چھُس پَزی گوٚمُت ختم، کیٛاہ یار۔ تُم کہاں سے ہو؟ جِگر، بہٕ روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ بیٚیہِ چھُ وَنان، مگر پوٚز ؤنۍزیو، بہٕ چھُسا پَزی ختم گوٚمُت کِنہٕ نہ؟ تۄہہِ کیٛاہ باسان؟ رُک، بہٕ بیٚہمہٕ سیوٚد۔ پَزی چھُسا ختم گوٚمُت کِنہٕ مے چھُ باسان؟ نام کیٛاہ چھُے؟ کُس تام وَنان، ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو راسِک، ژےٚ کیٛاہ چھُے جِگر ناو؟ کمزور نفر۔ بہٕ چھُس گُنڈٕ۔ اَکہِ کھیلہٕ کٔرۍ زِ مےٚ سۭتۍ لڑٲے، أتی وٕچھو کُس چھُ کمزور۔ بَتہٕ چھُے نا کھیوٚمُت؟ بَتہٕ کھیوٚو مےٚ وٕنۍ 10-20 مِنَٹ برونٛہہ۔ اچانک پیٚیہِ مےٚ فرٛجَس کُن نظر، مےٚ ووٚن فرٛجَس منٛز آسہِ اَمبُر یار، پَتہٕ کوٚڑ مےٚ اَمبُر ییٚتہِ۔ وٕنہِ تہِ چھُس نہٕ بہٕ یہِ یَلہٕ ترٛاوان کِہیٖنۍ، یہِ مۄکلوو مےٚ کھٮ۪تھ، توتہِ چھُس نہٕ بہٕ یَلہٕ ترٛاوان یہِ کِہیٖنۍ۔ میرا نام لو پلیز برو۔ سمیر، بس گوٚکھا سمیر بٹ؟ گوٚکھا جِگر خۄش؟ فاینلی مۄکلو مےٚ اَمبُر کھٮ۪تھ۔ وۄنۍ ؤنِو تُہۍ، تُہۍ کیٛاہ ٲسِو وَنان؟ 12 نفر چھِ وٕنکیٚنَس اَسہِ سۭتۍ جُڑِتھ۔ کینٛہہ تیُتھ کانٛہہ کوسچن ترٛٲیِو، یَتھ نہٕ بہٕ سہل سہل ہٮ۪کہٕ جواب تۄہہِ دِتھ کینٛہہ۔ تیُتھ کانٛہہ کوسچن ترٛٲیِو، تُہۍ چھِو سٲری وَنان ہیلو، ہاے، کیٛاہ تام۔ کینٛہہ الگ کوسچن ترٛٲیِو۔ بیٚیہِ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 17 نفر جُڑِتھ۔ تُہۍ کَتہِ چھِو روزان؟ تُہۍ لیکھِو کومٮ۪نٛٹ سیکشنَس منٛز، کَمہِ ڈِسٹرکٹ پٮ۪ٹھ چھِو؟ بویا مجھے ڈاٹا پیک ڈالو، عٲش کٔرِتھ، ژٕ کٔرۍ زِ مےٚ نمبر سینڈ۔ وٕنکیٚنَس ما ہٮ۪کہٕ بہٕ یہِ ترٛٲیِتھ، وٕنکیٚنَس چھُس نا بہٕ لایِو سٹریٖم پٮ۪ٹھ۔ ایلون چھُ وَنان، السلام علیکم برو، ٹھیٖک ہو؟ ؤنی سایو چھِ وَنان، بس جِگر ٹھیٖک، آپ سناؤ، آپ ٹھیٖک ہو؟ پاپس چھا خانٛدر کٔرِتھ؟ بِلکُل، تٔمِس چھِ خانٛدر کٔرِتھ۔ کَلَس چھِو تُہۍ کوسچن ترٛاوان، تۄہہِ ووٚنمو مےٚ الگٕے کوسچن ترٛٲیِو، تُہۍ لٔگِو زیادَے الگٕے ترٛاونہِ یار۔ السلام علیکم سر۔ وعلیکم السلام جِگر، کیٛاہ حال چال؟ ٹھیٖک چھُکھا؟ ژٕ کیٛازِ نہٕ لایِو یِوان آز کل؟ یِمو بہٕ ریگوٗلر لایِو یار، نیٹ چھُنہٕ چلان ییٚتہِ کینٛہہ ایکچُؤلی یار۔ وۄنۍ چھُ مےٚ باسان پٮ۪وان پہاڑس پٮ۪ٹھ کھسُن، أتی چھُ نیٹ چلان، نتہٕ چھُنہٕ اَسہِ نیٹے چلان۔ کُس تام چھُ وَنان، بویا، بویا، ژےٚ چھِیا کانٛہہ چُبر؟ مطلب، سُہ کیٛاہ گوٚو؟ مےٚ آو نہٕ سمجھ کینٛہہ۔ آپ بہت سمارٹ ہو گئے ہو برو۔ شُکریہ، شُکریہ، شُکریہ۔ بہٕ گوٚوُس زیادَے خۄش یار۔ أڑۍ چھِ وَنان مےٚ، ژٕ چھُکھ کمزور گوٚمُت۔ أڑۍ چھِ وَنان، ژٕ چھُکھ یار کیٛاہ تام سمارٹ۔ اَتہِ چھِنہٕ سمجھی یِوان۔ ؤنِو تُہۍ پوٚز، بہٕ چھُسا پَزی سمارٹ کِنہٕ بہٕ چھُس ختم گوٚمُت؟ کُلگام ڈسٹرکٹ۔ اچھا، عارف چھُ وَنان، بہٕ چھُس کُلگامہِ پٮ۪ٹھ روزان۔ میانہِ ڈسٹرکُک چھا وٕنکیٚنَس کانٛہہ؟ کُپوارُک چھا ییٚتہِ کانٛہہ؟ یہ اجوا کدھر ہیں؟ پتہ نہیں اجوا کدھر ہیں۔ سۄ چھِنہٕ آز میسیج تہِ کرٲنی یار۔ 32 نفر جُڑے اَسہِ سۭتۍ۔ ژٕ چھُکھ ختم نفر۔ کیٛاہ وَنَے بہٕ ژےٚ یار، بہٕ چھُس پَزی ختم نفرَے۔ رِنٛگ لایٹ چھِ أنۍمٕژ۔ جِگر، رِنٛگ لایٹ چھِ مےٚ 10 ؤری برونٛٹھ أنۍمٕژ، ییٚمہِ دۄہ بہٕ لۄکُٹ اوسُس۔ پریزنٹ سر، کَتہِ پٮ۪ٹھ؟ پُلوامہ سے۔ اچھا، ژٕ چھُکھ پُلوامہِ روزان، تیٚلہِ گوٚو اَصٕل۔ پُلوٲمِس سۭتۍ چھِ مےٚ سَکھ برابردی یار۔ گوٚمُت چھُس نہٕ زٕہٕنۍ، مگر مےٚ چھِ الگٕے، ساوُتھ چھُ مےٚ زیادٕ لگان ٹوٹھ نارتھٕ کھۄتہٕ۔ پانہٕ چھُس بہٕ نارتھُک، مگر ساوُتھ، تِمن سۭتۍ چھِ مےٚ یار محبت تَتہِ کٮ۪ن لُکن سۭتۍ۔ وۄنۍ نارتھٕکۍ گژھن یار پریشان، وَنان یار، أمِس چھِنہٕ اَسہِ سۭتۍ محبت، تۄہہِ تہِ سۭتۍ چھِ مےٚ، تِمن سۭتۍ چھِ زیادٕ مےٚ۔ لو، کُس تام چھُ وَنان، لو کران چھُکھ گوٚمُت، لو کران کران چھُکھ گوٚمُت۔ نہ جِگر، خۄدا بچٲنِو۔ سوپور سے کون ہے یہاں؟ می فرام سوپور، میں کپوارہ سے ہوں۔ اچھا، شُکریہ، ژٕ چھُکھ سانہِ ڈسٹرکُک، لو یوٗ۔ میں کپوارہ سے ہوں، I am Wani, RB Wani, RB۔ اچھا، ژٕ تہِ چھُکھ کُپوارِ روزان، نارا ہیو، نارا ہیو۔ وٕنہِ چھِ آسان FB کھُلان، اَتہِ چھِ آسان صرف یِہوٚے آمُت، نارا ہیو، کیٛاہ تام یار۔ آپ کے گاؤں میں اچھا خاصا نیٹ ورک ہے، آپ کہیں بولتے ہو نیٹ ورک نہیں ہے۔ وَللہ چھُنہٕ ییٚتہِ نیٹ ورک یِوان اَصٕل پٲٹھۍ کِہیٖنۍ، پَزی یا۔ سٲنۍ گامہٕ چھِ اَڑٮ۪ن جایَن چھِ چَلان، مگر ییٚتہِ بہٕ چھُس روزان، ییٚتٮ۪تھ بہٕ چھُس روزان، ییٚتہِ چھِنہٕ نیٹ ورکٕے یار۔ وۄنۍ چھِ مےٚ پٮ۪وان تھوڑا دوٗر گژھُن، ییٚتہِ پٮ۪وان کَرُن لایِو سٹریٖم، نَتہٕ چھِنہٕ ییٚتہِ تِتھ پٲٹھۍ نیٹ چَلٲنی۔ تم پڑھتے ہو یا نہیں؟ تۄہہِ کیٛاہ باسان، بہٕ چھُسا پَران کِنہٕ نہ؟ تۄہہِ کیٛاہ باسان یار؟ گاندربل، اقرا جان چھِ وَنان بہٕ چھُس گاندربل روزان۔ اچھا، تیٚلہِ گوٚو ٹھیٖک، ژٕ چھُکھ گاندربل، وِلگام سے ہوں اور آپ، وِلگام چھُکھ ژٕ روزان، بہٕ چھُس ژےٚ نِش کَمٕے بۄنٕے بۄنٕے روزان۔ ژٕ چھُکھ ہیوٚر روزان، بہٕ چھُس بۄن روزان۔ آپ پُنٛزوا میں رہتے ہو جگر؟ نہیں بھائی، بہٕ چھُس نہٕ پُنٛزوٕ، مےٚ ناوے چھُنہٕ تَگان وَنُن، پُنٛزوا چھُس نہٕ بہٕ روزان کینٛہہ۔ تَتھ سایڈٕ چھُس روزان بۄنَے۔ بیٚیہِ کیٛاہ جِگر، کُس تام چھُ وَنان کرکٹ بوے چھُ وَنان بہٕ چھُس ہندوارِ۔ اچھا، تیٚلہِ گوٚو اَصٕل، ہندوارِ پٮ۪ٹھ چھُکھ ژٕ۔ مسرت حسن چھُ وَنان السلام علیکم۔ وعلیکم السلام، کیٛاہ حال چال؟ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ؟ پڈرگُنٛڈ میں آپ؟ نہیں، پڈرگُنٛڈ خۄدا بچٲوِنۍ تِم علاقہٕ نِش، بہٕ چھُس یور بۄنَے یار۔ مسرت حسین چھُ وَنان ٹھیٖک ہو، بس بڑھیا، آپ سناؤ، آپ ٹھیٖک ہو؟ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 24 نفر جُڑیمٕتۍ۔ آپ مجھے بہت اچھے لگتے ہو اور وائس ویری نائس۔ اچھا، شُکریہ، شُکریہ، دِلہٕ سۭتۍ شُکریہ۔ تۄہہِ چھُسو بہٕ واریاہ پسنٛد۔ آپ کی چینل فریز ہیں۔ ہاں بھائی، آج میری چینل فریز ہیں، آز چھِنہٕ وِوٕز یِوان کینٛہہ۔ سپورٹ چھُ تۄہہِ کَرُن یار، فریز ویٖز مۄکلہِ یار، پَتہٕ چھا فریز روزان؟ آز کل کیٛاہ چھُکھ کران؟ آز کل کڑان دۄہ دۄہ، بس بیٚیہِ نہٕ کِہیٖنۍ، دۄہ دۄہ کڑان یار۔ آپ کو آج ویوز نہیں آتے ہیں۔ بالکل صحیح، ییٚلہِ نہٕ ویٖڈیو چھُو نہٕ وٕچھان، ویوز کَپٲرۍ اَنہِ یار؟ بیٚیہِ کیٛاہ حال چال؟ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 24 نفر۔ یِتھٕے کالَس گٔے یار 10 مِنَٹ گٔے مےٚ لایِو سٹریٖم، 9 مِنَٹ 15 سیکنڈ گٔے مےٚ live stream. Thanks, you are very cute. شُکریہ، شُکریہ۔ اجوا نے نیم شاید چینج کیا ہے۔ بالکل صحیح، تٔمۍ چھُ ناو کوٚرمُت چینج، کیٛاہ تام اوسُن تھوٚومُت، مگر بوے چھا ٹھیٖک؟ بس جِگر ٹھیٖک، ژٕ چھُکھ ٹھیٖک؟ ہایر سیکنڈری منٛز کیُتھ مَزٕ آز؟ بہٕ چھُس نہٕ زانٛہہ گژھٲنی، مےٚ گوٚو واریاہ ٹایم سکوٗل گژھنَسٕے۔ اکھ دۄہ چھُ مےٚ یَتھ ؤرِیَس منٛز دیُتمُت، اکھ دۄہ سکوٗل بس۔ ییٚمہِ دۄہ مےٚ ایڈمِشن کوٚر، بیٚیہِ گٔیَس بہٕ 15 اگستٕکۍ دۄہ۔ تَمہِ دۄہ گٔیَس بہٕ یار، تَمہِ دۄہ اوس سکوٗل یَلَے، گٔیَس بہٕ یِتھَے پٲٹھۍ۔ ایکچُلی چھُس بہٕ بیٚکِس جایہِ گژھان تہٕ تَمہِ دۄہ ٲس تَتہِ چھُٹی، گوٚوُس بہٕ پَتہٕ ہور۔ دعا بھائی آپ کی۔ اچھا۔ ژٕ کیٛازِ یِوان لایِو زیادٕ؟ أڑۍ وَنان، ژٕ چھُکھ نہٕ لایِوَے یِوان، أڑۍ وَنان، ژٕ چھُکھ زیادٕ یِوان یار، بہٕ پھٕٹراوَن وۄنۍ فونٕے یار۔ بہٕ کر آوُس لایِو یار؟ آز آس بہٕ واریاہ ٹایمہٕ پَتہٕ۔ آپ نے 12th کیا ہے اور جاب کرتے ہو برو، you are favourite YouTuber۔ شُکریہ تُہُنٛد، دِل سۭتۍ شُکریہ۔ کوٹ چھُکھ نا گژھان؟ کوٹ چھُس بہٕ گژھان دِوان دۄہا دۄہا۔ نماز پڑھتے ہو؟ نماز چھُس پران منٛزٕ منٛزٕ، اَپُز وَنَے نہٕ بھاے کینٛہہ۔ بیٚیہِ کیٛاہ حال چال؟ تیُتھ کانٛہہ کوسچن ترٛٲیِو یَتھ مےٚ تھوڑا گژھِ وۄکھٕ جواب دیُن۔ بیٚیہِ ؤنِو کانٛہہ کینٛہہ جوک۔ مےٚ چھِنہٕ جوک یِوان یِتھ پٲٹھۍ کینٛہہ، بہٕ وَنہٕ، تُہۍ ؤنِو کینٛہہ جوک کومٮ۪نٛٹ سیکشنَس منٛز، پَتہٕ کَرٕ بہٕ رِپیٖٹ، پَتہٕ اَسَن سٲری یار۔ کرٛیڈِٹ نِمہٕ بہٕ، وَنہِ بیٚیہِ کانٛہہ۔ مَزٕ کوٗتاہ یِوان فون توڑنے میں، مےٚ کَتہِ چھِ پَتہ یار۔ گۄڈٕنٮ۪تھ پھٕٹراوَن بہٕ چونُے فون، أتی لَگہِ پَتہ کیُتھ مَزٕ چھُ یِوان فون پھٕٹراونَس منٛز۔ زوا، آپ کی وائس بہت پیاری ہے۔ شُکریہ، شُکریہ، دِل سے شُکریہ۔ لائیو آنے کا آپ کا مقصد؟ لایِو یِنُک میٲنۍ، سُہ وَنہٕ نہٕ بہٕ پانَے کینٛہہ، لایِو یِنُک مقصد کیٛاہ چھُ، سُہ وَنَن یِم پانَے۔ تُہی ؤنِو لایِو یِنُک مقصد کیٛاہ اوس؟ آپ FB پر پے لائیو آتے ہو؟ بِلکُل صحیح، FB یَس پٮ۪ٹھ چھُس بہٕ یِوان لایِو منٛزٕ منٛزٕ۔ اوترٕ گٔیَس بہٕ تِم لایِو FB یَس پٮ۪ٹھ۔ کشمیٖری بلاسٹرز، ہیلو ڈِیَر، ہیلو بھاے، کیٛاہ حال چال؟ ٹھیٖک چھُکھا جِگر؟ کِلر چھِ سوزان ایموجی۔ او نہیں، میں نے نیا لایا 23,000 میں۔ اچھا، تیٚلہِ بدلاو ژٕ۔ ژٕ تہِ بہٕ تہِ بدلاوو یار، مےٚ چھِ 15 ساسَن اوٚنمُت فون، ژےٚ اوٚنُتھ 24,000، تیٚلہِ بدلاوو أسۍ۔ 23,000 ہا، سوری، 23,000۔ أسۍ بدلاوو یار، میون چھُ سیمسنگ A13۔ ہر روز لائیو آیا کرو، مجھے بہت اچھا لگتے ہو۔ نہ، بہٕ یِمہٕ نہٕ کِہیٖنۍ، یِم چھِ أڑۍ وَنان، ژٕ چھُکھ دۄہلہِ یِوان لایِو یار۔ أڑۍ وَنان، ژٕ ٲسۍ زِ یِوان، بہٕ چھُس نہٕ سَمجھی یِوان یار۔ وہ چھوٹا بچہ کہاں ہے جو آپ کے ساتھ ہوتا ہے؟ کیٛاہ وَنو بہٕ، تٔمِس سۭتۍ اوسُس بہٕ ویٖڈیو بَناوان، سُہ نیوٗکھ اچانک مےٚ یار، ووٚنُکھ، أمِس لٔج ژےٚ سۭتۍ بین یار، سُہ چھُنہٕ آز مےٚ سۭتۍ ویٖڈیوے بَناوان۔ سہیل ڈار چھُ وَنان، تم کس چیز پہ لائیو آتے ہو؟ مےٚ چھُنہٕ سَمجھی یِوان بہٕ کیٛازِ یِوان لایِو یار، مےٚ چھُنہٕ پانہٕ یار یہِ اَتھ کوسچنٕچ جوابے، بہٕ کیٛازِ چھُس لایِو یِوان۔ FB پہ یوٗزر نیم کیا ہے؟ FB اکاؤنٹس پٮ۪ٹھ ہا کِنہٕ پیج؟ بہٕ چھُس پیج تہِ کران یوٗز، اکاؤنٹ تہِ کران یوٗز۔ بوے چھا ٹھیٖک؟ سلمان انور، بس جگر ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ نہیں بھائی، آیا کرو پلیز، آپ بہت اچھے ہو۔ شُکریہ بھائی، دِل سۭتۍ شُکریہ۔ 12 مِنٹ گٔے اَسہِ وٕنکیٚنَس لایِو سٹریٖم پٮ۪ٹھ۔ ابوٗ بکر کَتہِ چھِ؟ کیٛاہ وَنَے بہٕ ژےٚ یار؟ بہٕ اوسُس ابوٗ بکرَس سۭتۍ ویٖڈیو بَناوان، بہٕ وَنَے پوٚز، بہٕ اوسُس تٔمِس سۭتۍ ویٖڈیو بَناوان۔ تٔمِس دِژٕکھ نہٕ وۄنۍ گَرِ بَناونہٕ کینٛہہ، ووٚننَس ویٖڈیو ٲسۍ زِ نہٕ بَناوان کینٛہہ، بَس۔ نَتہٕ ٲسۍ تٔمِس سۭتۍ مےٚ ویٖڈیو واریاہ اَصٕل پٲٹھۍ چَلان۔ اگر کانٛہہ چھُ یَژھان کوسچن کَرُن، یہِ کوسچن نہٕ کینٛہہ، بوے چھا ٹھیٖک، یہِ چھا ٹھیٖک، کَتہِ چھُکھ روزان، تیُتھ کانٛہہ کوسچن یَتھ مےٚ تہِ گژھِ تھوڑا ووکھ آنسَر دیُن، اَسہِ چھُنہ گژھان تھوڑا ہِچکِچا، کٲشِر پٲٹھۍ مٲنِو تُہۍ، تیُتھُے کوسچن کٔرِو تُہۍ۔ پیجَس تہِ چھِ مےٚ یی ناو کٲشُر بوے۔ میں آپ کے کلاس میں پڑھتا، کلاس میٹ ہوں۔ اچھا، یہِ چھُ وَنان بہٕ چھُس ژےٚ کلاس میٹ۔ جِگر، آسَکھ، مےٚ چھِنہٕ پَے کینٛہہ کُس کلاس میٹ، ناو کیٛاہ چھُ یہِ؟ فالوورز کتنے ہیں؟ پیجَس پٮ۪ٹھ چھِ 22، 23,000۔ مےٚ کوٚرُن گردی تھوڑا دود یار۔ تۄہہِ منٛز دِیا مےٚ تھوڑا گردی کانٛہہ مۄٹھ، گردی کوٚرُن زبردست دود۔ آپ کی GF ہیں کیا؟ سچ بولنا پلیز۔ مےٚ وَنے کوسچن کٔرۍزیو تیُتھ یَتھ نہٕ بہٕ جواب ہٮ۪کہٕ دِتھ کِہیٖنۍ۔ أمۍ دیُت تیُتھ کوسچن یار، مےٚ چھُنہٕ سَمجھے یِوان بہٕ کیٛاہ وَنہٕ اَتھ۔ GF چھا مےٚ کانٛہہ کِنہٕ؟ ییٚلہِ بہٕ لۄکُٹ اوسُس نا، لۄکُٹ، تَمہِ دۄہ ٲسۍ یِم GF وغیرہ کیٛاہ تام یار۔ آز چھِنہٕ کینٛہہ، آز چھُس نہٕ بہٕ تھاوان۔ یَنہٕ پٮ۪ٹھ مےٚ تھوڑا سونٛچ وغیرہ آے۔ مجھے آنا ہے وہاں کپوارہ میں ملو گے۔ جگر جب آؤ گے میں حاضر ہوں۔ یِژ پٲرۍ ژٕ یِکھ۔ ژٕ وَن ژٕ کر یِکھ تہٕ ژٕ کٔرۍ زِ مےٚ اِنسٹا کِنۍ میسیج، سَمکھو اِنشاءاللہ۔ سلمان نام ہے میرا۔ اچھا، سلمان چھُے ژےٚ ناو، ژٕ چھُکھ مےٚ سۭتۍ کلاس میٹ چھِ مےٚ یہِ، توتہِ چھِنہٕ مےٚ پَتہ کینٛہہ یار کُس چھُ یہِ۔ ہاے ابھی بھی تیری ہارڈن ٹھیک نہیں ہوئی۔ Reply please. وَن سا جگر، بہٕ چھُس رِپلاے دِوان۔ السلام علیکم، ٹھیٖک چھُو؟ بس ٹھیٖک، اِنشا چھُ وَنان۔ آپ بڑے ہو گئے ہو۔ وۄنۍ چھُس بہٕ بوٚڑ گوٚمُت، تَمہِ دۄہ اوسُس بہٕ لۄکُٹ پیوٗنٛت اکھ۔ تَمہِ دۄہ اوسُس بہٕ لۄکُٹ یار۔ مگر کَتھ اَکھ وَنہٕ بہٕ واللہ، فہیٖم وِلاگٕز اگر تُہۍ زانان ٲسِو، سُہ چھُ اَصٕل وِلاگر سرینگرُک۔ بوٚڑ وِلاگر، تٔمِس چھِ 37,000 سبسکرایبر، فیم تہِ اَصٕل، مگر تٔمۍ سُنٛد ویٖڈیو وٕچھ مےٚ وٕنۍ اَکھ، بہٕ گوٚوُس حٲران یار، تَتھ منٛز سُہ کیٛاہ تام چھِنہ تٔمِس، تِمن گُروٗ چھا تِمن ہِنٛدٮ۪ن چھِنہ آسان تٔمِس سۭتۍ کیٛاہ تام پَنُن جنم، تٔمِس وَنان مےٚ وَن پَنٕنۍ جنم کُنڈلی وغیرہ یار، بہٕ گوٚوُس بَڑٕ حٲران واللہ، مےٚ لوٚگ شوق أنٛدٕرۍ کِنۍ، مےٚ ووٚن یِتھ تہِ چھا یار، وِوٕز خٲطرٕ کیٛاہ کیٛاہ چھِ کَران یِم یار۔ بھائی، چُبر ہے یا نہیں؟ او بھائی، I don't understand. سیوٚد وَن اَصٕل پٲٹھۍ، کَر کَتھ، ژٕ یِم وٲڈ مہ کَر ژٕ یوٗز کینٛہہ۔ ہیلو جِگر میون، وَن سا جِگر، کیٛاہ حال چال، ٹھیٖک چھُوا؟ آز چھِ گٔمٕژ چینل تہِ فریٖز، وِوزٕے چھِنہٕ یِوان یار، سَمجھی چھِنہٕ یِوان اَتھ کیٛاہ گوٚو۔ وۄنۍ کٔرۍزیو دُعا، یہِ گژھِ گژھٕنۍ اَنفریٖز۔ That is حرام، وہ شو آف کی دکان ہے۔ بالکل صحیح۔ جُنید ہُنٛد جِگر۔ اچھا، کُس جُنید جِگر؟ جُنید چھُ واریاہ دُنیاہَس منٛز۔ فرٛٮ۪نٛڈ تہِ چھِ مےٚ واریاہ جُنید۔ ژٕ کُس ہیوٗ جُنید چھُکھ؟ پیج تہِ کٔرۍزیو میون فالو۔ تۄہہِ منٛز یِم پیج آسہِ نہٕ فالو کوٚرمُت کِہیٖنۍ، تَتھ تہِ چھِ ناو کٲشُر بوے۔ تَتھ پٮ۪ٹھ تہِ کٔرۍزیو فالو، کیٛازِکہِ بہٕ چھُس تَتھ پٮ۪ٹھ تہِ یِوان لایِو، فیس بُک پیج، تَتھ پٮ۪ٹھ چھُس بہٕ یِوان منٛزٕ منٛزٕ لایِو۔ پُنزوا کا جُنید ہوں۔ بھائی، مجھے یاد نہیں یار، کون جنید ہو آپ۔ بلال JCB کہاں ہے؟ بلال JCB آیا۔ اچھا، یہِ بنایہِ مےٚ اوترٕ پرینک ویڈیو اکھ، بلال JCB، توے چھِ ونان، آپ کتنے کیوٹ ہو۔ زیادٕ ما چھُس یار، بہٕ چھُسا پزی کیوٹ یار ییٚتہِ؟ أڑۍ ونان ژٕ چھُکھ موٚکُر، اورٕ أڑۍ ونان ژٕ چھُکھ اصل یار، مےٚ چھُنہٕ سمجھی یِوان بہٕ چھُس تہٕ چھُس کیٛاہ۔ آپ ابھی FB پہ لایِو ہو؟ کپٲرۍ چھُس بہٕ لایِو؟ بہٕ چھُس نہٕ FB ویب کِنۍ لایِو وٕنکیٚنَس کِہیٖنۍ، بہٕ چھُس یوٗٹیوٗبَس پٮ۪ٹھ لایِو۔ لایِو سٹریٖم کروا بنٛد کِنہٕ نہ؟ کشمیر میں ایڈ RPM کم مل رہا ہے۔ ییٚتہِ اَسہِ چھِنہٕ کِہیٖنۍ RPM روزان یار۔ گاشا ٹھیٖک چھُکھا؟ سوہنا جان۔ کیٛاہ وَنَے بہٕ ژےٚ یار؟ ژےٚ ہٮ۪کَے نہٕ بہٕ کینٛہہ جوابَے دِتھ۔ بہٕ چھُس ٹھیٖک تہٕ کیٛاہ وَنَے بہٕ ژےٚ؟ ہایر سیکنڈری پروگرام میں تھے نا؟ ہاں، ہایر سیکنڈری پروگرام۔ تَمہِ دۄہ آیَس بہٕ اَکہِ دۄہ سکوٗل، پاکیزہ نہ جِگر۔ میں بھی کپوارہ سے ہوں، دلشاد حسن۔ تُہۍ کَتھ جایہِ چھِو کۄپوارِ روزان؟ سوہنا چھےٚ مےٚ کم کھران یار۔ ترٛاوَن نہٕ بہٕ کِہیٖنۍ، دَگَن بہٕ أمِس، اَنہٕ بہٕ توٗرۍ بارہمولہ، تَتی لایَس۔ گاشا، ژےٚ اَمَے بہٕ گَرٕ کٔمیٖنا۔ ژٕ کَر تہِ عٲش یار، وٕنکیٚنَسَے وَل تہٕ۔ مین چوک، مےٚ کیٛاہ مین چوک؟ چوکہِ بالا کِنہٕ مین چوک؟ مطلب، I don't understand. ابے یار، جب آپ بائیک پہ جا رہے تھے ڈوہما۔ بہٕ کر اوسُس پکان ڈوہما یار؟ مےٚ نہٕ یاد جِگر کینٛہہ یار۔ ارے، لوگ سوچ رہے ہوں گے آپ لاکھوں روپے کما رہے ہوں گے، کیا RPM میں کشمیر میں بہت کم ہی مل رہے ہیں۔ یار، یُتھُے یار، کر مین چوک کپوارہ۔ اچھا، تُہۍ چھِو کپوارِ روزان؟ بہٕ چھُس دۄہَس کپوارِ آسان۔ مٔشتٕے گٔمٕتۍ۔ نہ، تُہۍ چھِو یاد، مگر تُہۍ چھِو نہٕ رِپلاے دِوان۔ آز چھِ میسیج کران، تُہۍ چھِو بٔڑۍ لُکھ بَنیمٕتۍ، نہ رِپلاے نہٕ کِہیٖنۍ۔ GF کو ملنے جانا تھا ڈہما۔ بھائی، مجھے سمجھ نہیں آ رہا ہے، میرا نام باسط ہے۔ اچھا، ژےٚ چھی باسط ناو جِگر۔ وٕنکیٚنَس گٔے أسۍ 18 مِنَٹ لایِو، ٹایم آیہِ پَتہٕ لوٚگ نہٕ یار، 24 چھِ وٕنکیٚنَس وٕچھان سٲنۍ لایِو سٹریٖم۔ مےٚ لٔج ترٛیش یار، وۄنۍ کُس اَنہِ مےٚ خٲطرٕ ترٛیش گِلاس؟ تُہۍ ؤنِو جلدی یار۔ نہ ہو گاشا چونُے قسم۔ اچھا، مےٚ چھِ پَے یار، یورٕ چھِ میسیج کران، اورٕ چھِکھ نہٕ رِپلاے دِوان ترٛیٚیہِ دۄہہِ۔ سمجھا کیٛاہ تام بَلاے پانَس یار، پَتہٕ کوٚر نہٕ مےٚ ژےٚ رِپلاے، پَتہٕ کٔر مےٚ نہٕ مےٚ زانٛہہ میسیج یار۔ بھائی، ایج کتنی ہے؟ بہٕ چھُس وٕنہِ لۄکُٹ یار، لۄکُٹ یار، واریاہ لۄکُٹ، واریاہ لۄکُٹ۔ دۄدٕ شُر چھِنہ وَنان کٲشِر پٲٹھۍ؟ بہٕ چھُس وٕنکیٚنَس 18 پٕلَس، 18 وُہُر بیٚیہِ آسہٕ بہٕ کینٛہہ رٮ۪تھ۔ 18 وُہُر کینٛہہ رٮ۪تھ۔ وٕنکیٚنَس چھِ 18، وٕنکیٚنَس اَسہِ لایِو سٹریٖم پٮ۪ٹھ 18 نفر۔ تُہۍ ؤنِو پَنٕنۍ ایج یار۔ گوٚو نا نوٚو کوسچن اکھ کھڑا، ایج ؤنِو تُہۍ جلدی یار۔ آپ کپوارہ میں کس جگہ رہتے ہو؟ بھائی، بہٕ چھُس گُشی سایڈَس روزان، ڈِڈی کوٗٹا، گُشی، پازی پورہ سایڈَس۔ مےٚ چھِ ژےٚ سمجھی آمُت۔ کمیٖنہ شرط ما کھیل۔ مےٚ آو نہٕ سمجھ کینٛہہ چٲنۍ کمنٹ۔ کہاں سے ہو بھائی؟ جُنید خان۔ جگر، بہٕ روزان کُپوارِ، تُہۍ کَتہِ چھِو روزان؟ ترٛیش لٔج مےٚ یار، کُس أنۍ مےٚ خٲطرٕ ترٛیشہِ گِلاس یار؟ ہوٚٹ گوٚو خۄشک، جلدی أنِو کانٛہہ ترٛیشہِ گِلاس یار، وۄنۍ ہیٚکِو نہ تُہۍ میٛانہِ باپتھ یوٗت تہِ کٔرِتھ کینٛہہ۔ بھائی آپ کس کلاس میں پڑھتے ہو؟ بہٕ کَتہِ چھُسے پَران یار؟ سوری، بہٕ چھُس پَران 12تھس۔ کوٗتاہ دِکھ، میں فالو کروں گا؟ یوٗتاہ ژٕ منٛگَکھ، تیوٗتاہ دِمَے بہٕ یار۔ دَپان ژےٚ شرارت ما کھوٚتُے؟ نہ، مےٚ کَتھ کھسہِ شرارت؟ دَپان غصہ مت دِلا۔ نہ، مےٚ کیٛازِ کھسہِ شرارت؟ شرارت چھِنہٕ مےٚ کُنہِ پٮ۪ٹھ تہِ کھسان۔ مےٚ چھِنہٕ آز کٲنٛسہِ پٮ۪ٹھ شرارتھٕے کھسان، کیٛازِکہِ فیس بُکَس پٮ۪ٹھ اَپٲرۍ یِم چھِ کَڑان لٮ۪کہٕ وغیرہ کومٮ۪نٛٹ سیٚکشَنَس منٛز، ییٖژ لٮ۪کہٕ یار، بہٕ چھُس پَتہٕ آرام سۭتۍ پَران یار، بہٕ چھُس وٕچھان کۭتیٛاہ لُکھ چھِ گٔمٕتۍ پاگل یار۔ وۄنۍ چھِنہٕ مےٚ آز شرارت کھسان کِہیٖنۍ، گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ اوس مےٚ کھسان، آز چھِنہٕ مےٚ کھسان کِہیٖنۍ۔ اجوا نوٗرین کَتہِ؟ اجوا نوٗرین چھُ دۄہے دۄہے ناو پَنُن چینج کران۔ آپ کہاں پہ ابھی؟ آپ کہاں پہ ہو ابھی؟ سوری، بہٕ چھُس وٕنکیٚنَس زٔمیٖنَس پٮ۪ٹھ یار۔ بھائی اردو میں بات کرو، مےٚ چھِنہٕ اردو تَگٲنی یار، بہٕ چھُس کشمیٖرُک روزَن وول۔ آپ کی ایج یا ہوگی 23۔ او بلیا کیٛاہ ہو گیا یار؟ او، یہِ وَنان ژٕ آسَکھ 23 وُہُر۔ کیٛاہ ہو گیا یار؟ ییٚمہِ دۄہ بہٕ 23 گژھٕ، تَمہِ دۄہ کَرٕ بہٕ خانٛدر۔ وٕنہِ چھُس بہٕ 18 یار، 18، 19، 20، 21، 22، 23، وٕنہِ چھِ مےٚ 4 ؤری، 5، 5.5 ؤری چھِ مےٚ وٕنہِ خانٛدرَس، پَتہٕ کَرٕ بہٕ آرام سۭتۍ خانٛدر۔ ژٕ چھُکھ آزَے مےٚ وَنان ژٕ چھُکھ 23 یار۔ دٲنِش بٹ چھُ وَنان بِگ فین، شُکریہ، دِل سۭتۍ شُکریہ، کِنہٕ یِم دِل سۭتۍ؟ کِمَن چھِ آسان دِل سۭتۍ شُکریہ، منٛزباگ۔ السلام علیکم، ٹھیٖک چھُوا؟ گَرِکۍ چھا ٹھیٖک؟ بیٚیہِ کیٛاہ چھِ وَنان یہِ؟ باقی بوزناو۔ بہٕ تہِ ٹھیٖک، گَرِکۍ تہِ ٹھیٖک، باقی ہمساے تہِ ٹھیٖک، تِہِنٛدۍ ہمساے، تِہِنٛدۍ رِشتہٕ دار سٲری ٹھیٖک، تُہۍ بوزنٲیِو۔ ہیلو برو، ٹھیٖک ہو؟ It is Burhan. بس جِگر ٹھیٖک، تُہۍ بوزنٲیِو۔ گاشا، ژےٚ کَرَے بہٕ تفتیٖش، واللہ۔ ژےٚ کَرے وَنے مےٚ تَمہِ دۄہ پَتہٕ تفتیٖش، مُشتٕے چھُیا گوٚمُت۔ مُشریمٕتۍ چھِو آز یار۔ کل فیس بُک پہ لایِو آنا۔ وٕچھو، اگر مےٚ وٕنہِ آو ٹایم، ٹایم نہٕ کینٛہہ، اگر مےٚ وٕنہِ آو موٗڈ۔ یِژ پٲرۍ مےٚ موٗڈ چھُ یِوان، تِژ پٲرۍ چھُس بہٕ فیس بُکَس پٮ۪ٹھ لایِو گژھان۔ ہیلو بوے، ٹھیٖک چھُ، ٹھیٖک ہو؟ بس جِگر ٹھیٖک، ژٕ بوزناو، ژٕ چھُکھا ٹھیٖک؟ ہیلو بوے، بس بڑھیا بھائی، بولو پھر بولنا برو۔ کیٛاہ چھِ مےٚ وَنُن، ژٕ وَن۔ مجھے نیند نہیں آتی ہے، اس کا مطلب کیا ہے؟ ژےٚ چھی نہٕ، بہٕ وَنہٕ اَتھ، اَتھ وَنہٕ بہٕ پانَے سೊلوٗشَن، ژٕ مہ بَر ٹٮ۪نشَن کینٛہہ۔ ژےٚ ووٚنُتھ مےٚ چھِنہٕ نِندٕر یِوان کینٛہہ۔ ژٕ چھُکھا لٔڑکہٕ کِنہٕ کوٗر؟ بیٚیہِ وَن ایج وَن یہِ، بَس یُتُے وَن ژٕ۔ بہٕ وَنَے پَتہٕ پانَے ژےٚ کیٛازِ چھِنہٕ نِندٕر یِوان کینٛہہ۔ سید مومن چھُ وَنان ٹھیٖک ہو، بس بڑھیا، میں FB use نہیں کرتی۔ مےٚ چھِ پَے یار، ژےٚ اگر اِنسٹا کِنۍ اوسُکھ کَران میسیج، پَتہٕ کٔرتھٕے نہٕ زانٛہہ۔ Hello bro, I love you. Love you too dear یار۔ ییٚلہِ نہٕ یی تہِ ژٕ تہِ یار۔ کشمیٖری بوے 18، اچھا، ژٕ چھُکھ 18 وُہُر، لٔڑکہٕ چھُکھا کِنہٕ کوٗر یار؟ ژٕ وَن مےٚ، بہٕ وَنَے اَتی ژےٚ کیٛازِ چھی نہٕ نِندٕر یِوان کینٛہہ۔ بیٚیہِ کھانا کھایا؟ مےٚ کھیوٚوُے نہٕ بَتہٕ۔ گَرِکۍ نہ پرٛژھٕے یار۔ تِمو مۄکلومُت زیٖرا بَتہٕ کھٮ۪تھ، مےٚ چھِنہٕ پرٛژھٲنی کانٛہہ ژٕ کھے بَتہٕ یار۔ اب سمجھ آیا کہ میں کون ہوں؟ اے جگر، مجھے ابھی بھی سمجھ نہیں آیا آپ کون ہو۔ How many bones in your brain? تہِ چھِنہٕ مےٚ پتہ کِہیٖنۍ یار، مگر کٲم چھِ کران۔ گاشا سخ خراب چھُکھ، مےٚ چھِ پتہ کُس چھُ خراب یار۔ کشمیٖری بوے عامر، اچھا ژٕ چھُکھ، وۄنۍ وَنَے بہٕ ژےٚ عامرا، ژےٚ کیٛازِ چھِنہٕ نِندٕر یِوان کینٛہہ؟ تۄہہِ آسیو پتہ یار، آز یِمن لٔڑکن، یِمن کورٮ۪ن کیٛازِ چھِنہٕ نِندٕر یِوان کِہیٖنۍ، تۄہہِ آسیو پتہ کیٛازِ چھِنہٕ یِوان کِہیٖنۍ۔ فیس بُک پہ لایِو آؤ گے بولنا۔ اوکے، یِژ پٲرۍ بہٕ یِمہٕ، تُہۍ تھٲیزیو پیج فالو کٔرِتھ، تۄہہِ یِیو پانے نوٹفکیشن۔ تہٕ سبزی کیا ہے آج؟ آز اوس سیُن اکھ، آس ہَش نا ہَش، کٲشِر پٲٹھۍ رازما، ہا؟ رازما بیٚیہِ اوس رِستہٕ اکھ یار، سُہ تہِ کھیوٚو مےٚ۔ برف ہا گوٚو۔ آپ کہاں سے ہو؟ مومن چھُ وَنان، بہٕ چھُس روزان بھائی، مےٚ گوٚو مٔشتٕے بہٕ کَتہِ روزان یار، بہٕ کَرٕ، مےٚ گوٚو مٔشتٕے یار، بہٕ کَتہِ روزان؟ بہٕ جِگر روزان کُپوارِ زیرا، مےٚ گوٚمُت مٔشتٕے۔ اوہا، مےٚ پھیران رَسہِ کُن، اسی لیے نیند نہیں آتی ہے۔ اچھا، ژےٚ چھُے رَسہِ کُن پھیران، خبر سُہ رَسہِ کُس چھُ؟ کھانا کھایا؟ ہاں بھائی، مےٚ کھیوٚو بَتہٕ، تۄہہِ کھیوٚوا؟ آپ پڑھتے ہو؟ پَران یار، اصلی چھُنہٕ پَران چھُس نہٕ بہٕ کِہیٖنۍ، ناوُک چھُ ایڈمِشن چھُم تھوٚومُت۔ ٹُویلتھَس چھِ وَنان لُکھ یہِ چھِ پَران، مگر مےٚ چھِنہٕ وٕنِچ تام زٕہٕنۍ کِتاب کھُلٲومٕژ۔ ناوُک چھِنہ وَنان ہُہ چھُ، کیٛاہ وَنہٕ بہٕ یار، تھٲیِو ژھٕٹرٲیِو۔ صبح بولوں گا کہ میں کون ہوں، صُبحٲے وَنے بہٕ کُس چھُس۔ مےٚ مٔشتٕے گوٚمُت، صُبحٲے کَپٲرۍ وَنَکھ؟ ژٕ وَن مےٚ یار، ژٕ کَتہِ چھُکھ روزان، ناو کیٛاہ چھُے؟ بہٕ وَنَے اَتی، پیٚیہِ مےٚ یاد۔ برو، آپ کو کون سا خیال آیا آج لائیو آنے میں؟ ایکچُلی بوٗزِو تُہۍ یار، مےٚ کیٛاہ خیال آو۔ بہٕ اوسُس بَتہٕ کھٮ۪وان، مےٚ مۄکلو بَتہٕ کھٮ۪تھ، مےٚ ووٚن اگر بہٕ وۄنۍ اَندَر گژھٕ تہٕ اَتہِ یی نہٕ مےٚ نِندٕر کِہیٖنۍ، اَتہِ پیٚیہِ وٕچھُن۔ یورٕ ٲسۍ مےٚ راتھ ترٛٲومٕتۍ 50 رۄپیہِ نیٹ پیک یار۔ مےٚ ووٚن، یِم نیٹ پیک ییٚتہِ گژھِ ضایع یار۔ تہٕ مےٚ ووٚن، وۄنۍ چھُ لایو یُن یار، ووٚن مےٚ بہٕ کَرٕ گَرِ لایو، اَتہِ اوس مےٚ نیٹ چَلہِ نہٕ کِہیٖنۍ یار۔ مےٚ ووٚن یار، اگر بہٕ اَتہِ کَرٕ تہٕ یہِ گژھِ رُکہِ رُکہِ۔ پَتہٕ آوُس بہٕ یور بیٚکِس جایہِ تہٕ کوٚرُم لایو سٹریٖم۔ آپ کو پتا ہے میں کون ہوں بھائی؟ بالکل جگر، ژٕ چھُکھ میون یار۔ بانڈی پورہ، اچھا، کُس تام چھُ وَنان بانڈی پورہ چھُس بہٕ روزان، بیٛاکھ چھُ وَنان بہٕ چھُس روزان بڈگامہِ۔ اچھا، تیٚلہِ گوٚو ٹھیٖک، زیادٕ چھِ اَسہِ ساوُتھٕکۍ ییٚتہِ۔ جُنید چھوٹا، جُنید چھوٹا چھوٹا جو ہے۔ جُنید پیوٚو نہٕ مےٚ یاد کِہیٖنۍ، یہِ وَنان بہٕ چھُس ژےٚ کلاس میٹ یار، مےٚ کُس چھُ کلاس میٹ جُنید، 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 جُنید۔ بِلیا، مےٚ چھُنہٕ کانٛہہ جُنیدا یار۔ چھوٹے برو۔ اچھا، مےٚ چھُنہٕ یار، آپ نے آرٹس لیا ہے یا میڈیکل؟ مےٚ چھِ ذرا آرٹس، مےٚ گوٚمُت مٔشتٕے، تَمہِ دۄہ رَچے مےٚ ذرا آرٹس، بہٕ گوٚوُس نہٕ تَنہٕ پٮ۪ٹھ سکوٗلَے۔ 10K subscribe یاد ہیں بھائی؟ 10K subscribe, جگر، مےٚ گوٚمُت مٔشتٕے۔ مجھے بریک اپ ہو گیا ہے، اب کیا کروں میں؟ سُہ کیٛاہ گوٚو جگر بریک اپ؟ بہٕ وَنے ژٕ کیٛاہ کَرَکھ۔ ژٕ کیٛازِ کران سکرپٹڈ پرینک؟ مےٚ کر کوٚر سکرپٹڈ پرینک؟ ژٕے وَن تہٕ بِلیا۔ میں نے بھی آرٹس لیا، قسمت خراب۔ یُس آرٹس رَٹہِ، واللہ، سُہ چھُ وقتُک IAS بنن وول، مےٚ وَن آسن واللہ۔ سُہ چھُ پَزِ یار، سُہ ما رٔٹِن ٹینشن، چھِنہ وَنان یُس سماجس منٛز آز رَٹان چھِ میڈیکل، میڈیکل چھِ رَٹان سُے، ییٚمِس یار گَرِکۍ چھِ کران فورس، ژٕ رَٹ میڈیکل، ڈاکٹر آسی بَنُن یار۔ ہۄ بَنیو ڈاکٹر، او ژٕ کیٛاہ ڈاکٹر بَنُن یار، پَرُن چھُے پَر یار، یہِ مرضی ٲسی تی رَٹہٕ یار۔ یِمَن چھِ رَٹناوان گَرِ میڈیکل، پَتہٕ گژھان ٹُویلتھَس منٛز فیل لاسٹَس۔ مےٚ روٚٹ ٹینشن وَرٲے آرٹس، بہٕ چھُس وقتُک IAS بَنَن وول، پَتہٕ چھُس یِنہٕ وول تہِ۔ آپ گاڑی میں ہو کیا؟ ہاں بھائی، میں گاڑی میں ہوں ابھی۔ ہلا، ہلا، اوے کر ژھۄپہٕ، بہٕ اگرے یِس لٲٹۍ۔ ژٕ ترٛٲوتھا مےٚ تَمہِ دۄہ یَلہٕ یار، گٔیے لحاظ تَمہِ دۄہ۔ وَلہ چھُے۔ آپ کس کلاس میں پڑھتے ہو؟ وۄنۍ کۭتِس ہیٚلہِ وَنہٕ بہٕ، بہٕ کَتھ کلاس چھُس پَران؟ تھٲیِو یار، بہٕ چھُس نہٕ پَرٲنی یار، تھٲیِو، بہٕ چھُس نہٕ پَرٲنی یار۔ وَنان آز پٮ۪ٹھ ؤنِو مےٚ ژٕ کَتھ کلاس پَران؟ بہٕ چھُس نہٕ پَرٲنی یار، سُہ کیٛاہ گوٚو پَرُن یار؟ تھوڑا تھوڑا، اَکہِ دۄہ چھُ مےٚ پوٚرمُت سیکنڈَس تام بَس۔ آپ کس سکول میں پڑھتے ہو؟ بہٕ چھُس نہٕ پَرٲنی، سکوٗلَس کَتہِ پَرٕ بہٕ؟ کیوں چھوڑا آپ نے اس کو؟ او بھائی، کیوں ہو گئے؟ وٕنکیٚنَس گٔے أسۍ 28 مِنَٹ لایِو۔ ییٚلہِ گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ بَنایے مےٚ چَنَل، تَمہِ دۄہ اوسُس بہٕ یِوان 1.5 گَنٹَس لایِو، 2 گَنٹَن اوسُس بہٕ لایِو یِوان، مےٚ اوس نہٕ باسٲنی کینٛہہ۔ تَمہِ دۄہ اوس مگر چَنَل ٲس نہٕ فریٖز کِہیٖنۍ، وِوٕز ٲسۍ اَصٕل پٲٹھۍ یِوان۔ اگر بہٕ وٕنکیٚنَس کَرٕ نا فیس بُکَس پٮ۪ٹھ لایِو، مےٚ یی زبردست مَزٕ۔ تَتھ پٮ۪ٹھ چھِ واریاہ کَران جویِن، تَتھ پٮ۪ٹھ چھِ یِوان اَصٕل مَزٕ۔ ہاں، گاشا ولاگ والا بہت یاد۔ سوری یار، مےٚ گٔے غلطی واللہ۔ تَوَے چھُکھ نہٕ ژٕ میسیج کران جگر کِہیٖنۍ یار، سُہ ولاگ وغیرہ یار۔ غلطی گٔے، اگر بہٕ کرٕ نہٕ تہِ کِہیٖنۍ وۄنۍ۔ ایک بار زور سے ہنس لو، مجھے بہت اچھا لگتا ہے۔ ہا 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 ہا۔ گوٚکھا خۄش؟ رِفت چھِ وَنان، ہا ہا ہا۔ گٔیکھا خۄش؟ آؤ پھر FB پر لایِو۔ انشاءاللہ وٕچھو وٕنہِ، وٕنہِ بجاے 10 بجے 7 مِنٹ۔ وٕنہِ وٕچھو یِمہٕ وا لایِو FBس پٮ۪ٹھ کِنہٕ نہ۔ ژٕ چھُکھ اَصٕل۔ اچھا، بہٕ چھُسا پَزی اَصٕل یار؟ کیُتھ اَصٕل چھُس؟ سمارٹ چھُسا کِنہٕ نہ یار؟ مستس کُن وٕچھزیو نہٕ کینٛہہ، یہِ چھُ برٛونٛہہ یِتھ پٲٹھۍ یِوان کیمراہَس منٛز زبردست، برٛونٛہہ کِنۍ چھُ یہِ خبر کیُتھ بنٛد گرُپی کلہٕ۔ جلدی کیٛازِ چھُکھ پران؟ آرام سان پر comment. Okay dear, don't worry. Love you bro, love you too dear. I cannot stop lying. اچھا، ژٕ چھکھ اسان وٕنکیٚنس۔ ہُہ چھا یاد، ہُہ دادی، دادی۔ ییٚتہِ چھِ دادی۔ کر آرام بِلا۔ اوکے بِلا، بہٕ کر آرام۔ وٕنہِ چھِ ٹایم یار، وٕنہِ بجاے 10 بجاے وٕنہِ۔ 9:15 بجاے یار۔ وٕنہِ چھِ ٹایم یار آرام کرنس۔ تھینکس میرے لیے ہنس لیا۔ اچھا۔ مےٚ چھِ عقلہٕ بقلہٕ لٔج مےٚ گژھنہِ، ییٖژ کتھ کر مےٚ أتھۍ پٮ۪ٹھ۔ FF Kashmir چھُ وَنان، کیسے ہو بھائی؟ بس بڑھیا، آپ سناؤ، آپ جگر ٹھیک ہو؟ کمیٖنہ، اچھا۔ ژےٚ کَرے بہٕ اصٕل ٲٹھۍ، ہے۔ ییٚمہِ دۄہ بہٕ بارہمولہ یِمہٕ نا، تَمہِ دۄہ لایے بہٕ ژےٚ ضروٗر۔ FB پہ کتنے بجے لائیو آؤ گے؟ FB پہ کتنے، وٕنکیٚنَس یِما بہٕ لایِو کِنہٕ نہ؟ تُہۍ کیٛاہ چھِو؟ ایٚکچُؤلی اوسُس بہٕ اوترٕ تَتھ پٮ۪ٹھ لایِو، 2 دۄہ گٔے، 2 دۄہ تقریٖباً۔ وٕنہِ ہا گژھو وٕنہِ۔ یُتھُے بہٕ یورٕ کَرٕ نا کَٹ، پَتہٕ گژھٕ بہٕ FB یَس پٮ۪ٹھ تقریٖباً 20-25 مِنٹَن لایِو۔ مےٚ باسان بہٕ کَرو یوٗٹیوٗبَس پٮ۪ٹھ بنٛد یہِ۔ بہٕ کَرو لایِو سٹریٖم بنٛد۔ تو بھائی، بیٚیہِ اگر میون اِنسٹاگرٛام اکاؤنٹ آسیو فالو کرنے تھوٚمُت، سُہ کٔرۍزیو فالو یار۔ تۄہہِ چھُو زیادَے کٲف کھسان یار۔ تَتھ چھُ مےٚ ناو، ایٚکچُؤلی اوس مےٚ گۄڈٕنٮ۪تھ چلان کٲشُر بوے 0۔ تَتھ پٮ۪ٹھ ٲسۍ مےٚ اَصٕل 2-2.5 ساس فالوورز، مگر سُہ گٔے فریٖز سۄ ID، پَتہٕ کھُلوو مےٚ نوٚو۔ تَتھ چھِ نَیہِ ID ناو کٲشُر بوے 0۔ کٲشُر بوے 0 کٔرۍزیو تُہۍ سٔرٕچ تہٕ کٔرۍزیو فالو یار۔ اگر نہٕ کوٚروٕ کینٛہہ، بہٕ یِمو گرٕ پَتہٕ لایو گرِ۔ پاور چھُنہ یار، یوٗت کاژُر چھُس بہٕ اَتھِ یِوان یار، پاور، توتہِ چھا پاورٕچ ضروٗرت یار؟ ہیو، مےٚ تہِ کٔرِو فالو۔ اچھا، أمِس تہِ سوہناہَس تہِ کٔرۍزیو فالو۔ أمِس کیٛاہ چھِ، أمِس چھِ کیٛاہ تام اِنسٹا ID ناو، مےٚ چھِنہٕ تہِ پَتہ۔ اجوا نوٗرین اوس گۄڈٕنٮ۪تھ ناو، خبر آز کیٛاہ چھُس تَتھ ناو۔ أمِس تہِ کٔرۍزیو فالو، کٔرۍزیوس نہٕ کینٛہہ، أمِس کٔرۍزیو رِپورٹ اَکھ اَکھ سٲری یار، أمِس گژھِ ID بین گژھٕنۍ۔ وۄنۍ کَرٕ بہٕ لایِو سٹریٖم بنٛد، وۄنۍ یِمہٕ اِنشاء اللہ مےٚ باسان FB یَس پٮ۪ٹھ لایِو، تَتھ پٮ۪ٹھ تہِ کَرو لایِو سٹریٖم۔ میرے پاس انسٹاگرام نہیں ہے بھائی۔ اچھا بھائی، بہٕ سوزَے پَتہٕ پیک کٔرِتھ، ژٕ مہ بَر ٹٮ۪نشَن کینٛہہ۔ جُنی سٹنٹس کون ہے؟ I don't know brother. میری چینل کا نام لو، FF Kashmiri, بس گوٚو ٹھیٖک، خۄش۔ ایٚکچُؤلی اَکہِ دۄہ کَرے مےٚ لایِو سٹریٖم، پَتہٕ آیہِ واریاہ، ووٚنُکھ ژٕ وَن سانہِ چینلہِ کَر سبسکرایب وغیرہ۔ مےٚ ووٚن، مےٚ گوٚو سُہ لایِو سٹریٖمے غٲب، گرٲو نہٕ کینٛہہ، غٲب۔ تَتھ آیہِ ریسٹرکشن یوٗٹیوٗب طرفہٕ۔ بویا أکِس یوٗٹیوٗبرس ہا دِتِکھ چوب، او تِم شریٖف یوٗٹیوٗبر، با لایق اگر مےٚ کرِ کانٛہہ زیٖر۔ نہ یار، بہٕ چھُس نہٕ لڑٲے کران کینٛہہ، وَنو بہٕ برٛونٛہہ کِنۍ۔ Thanks برو۔ گاشا، مےٚ چھی لڑٲے ژےٚ سۭتۍ واللہ۔ مےٚ چھِ صلاح، مےٚ چھِ صلاح۔ تَمہِ دۄہ ٲس مےٚ کٔٹی، آز چھِ مےٚ صلاح یار ژےٚ سۭتۍ۔ پاکستان نہ اَسہِ کپ کھیوٚو۔ پاکستان نار لاگُن تِمن۔ دادا جی نمستے۔ اصلی نفر آو مےٚ وۄنۍ میٖر فیصل بھائی۔ آداب۔ میں ترٛےٚ گام سے ہوں۔ اچھا، ژٕ چھُکھ مےٚ پننہِ علاقُک، تیٚلہِ لو یوٗ یار۔ پننہِ علاقہٕ کٮ۪ن چھِ میانہِ طرفہٕ لو یوٗ۔ نہ، بیٚکہِ علاقہٕ چھِ، تِمن تہِ چھِ لو یوٗ، مگر واریاہ زیادٕ تٔمۍ سٕے نِش۔ بویا چوب دِنَے پگاہ۔ او باسیٛا ووکھ۔ ژےٚ چھے بہٕ باسان شریٖف یار۔ آز چھُکھ سمارٹ گوٚمُت۔ مےٚ کیٛاہ حظ وَنان سٲری آز، ژٕ چھُکھ سمارٹ گوٚمُت یار۔ سمجھی چھُنہٕ یِوان، بہٕ چھُسا پَزے سمارٹ گوٚمُت؟ تُہۍ حظ چھِو مےٚ زیران اَپزِ گِنٛدان یار، مذاق تہِ چھِنہ کران۔ کیٛاہ سا کَرو ٹیکسٹ؟ مےٚ باسان کَرو لایِو سٹریٖم بنٛد۔ تُہۍ کیٛاہ چھِو وَنان؟ تُہۍ چھِو نہٕ کانٛہہ کینٛہہ وَنٲنی، کَرا بنٛد کِنہٕ نہ؟ تیٚلہِ کَرٕ بہٕ FB یَس پٮ۪ٹھ لایِو۔ تُہۍ کیٛاہ چھِو وَنان یار؟ زیرا چھِ ڈاٹا مۄکلیومُت یار، پٮ۪ٹھٕ چھِ ییٖژ نوٹِفِکیشن آمٕژ۔ I am from Gotingu. اچھا، ژٕ چھُکھ مےٚ پننہِ علاقُک قیصر بھائی، لو یوٗ۔ سٲری چھِ مےٚ پننہِ علاقٕکۍ یار۔ جُنی، آؤ FB پر لایِو۔ Okay dear. ژٕ کَرکھا جویِن؟ اگر جویِن کَرَکھ مگر فیس چھِ ہاوُن، تیٚلہِ کَرٕ بہٕ FB یَس پٮ۪ٹھ لایِو، نَتہٕ کَرٕ نہٕ بہٕ کینٛہہ۔ میٖر فیصل ترٛاوٕ نہٕ بہٕ کینٛہہ، أمِس لایہِ بہٕ یوٗت، أمِس اَمہٕ بہٕ توٗرۍ پگاہ گرٕ۔ ہو کون آپ جُنی؟ سو جاؤ، ان کو نیند نہیں آتی ہے، آپ تو سو جاؤ۔ کیٛاہ وَنَے بہٕ، اصلی چھِ یِہٕنٛز نِندٕر چھِ مےٚ یار، چھِنہ وَنان، ان کا سکون چین سب میں نے چرا لیا۔ اوکے، جا، میں فیس بک یوز نہیں کرتی، گو، گو، گو۔ اچھا۔ او اتنا گھمنڈ، میرے سوال کا جواب نہیں دیا، آج سے آپ کی چینل کو ان سبسکرائب۔ کیٛاہ تام لیوٗکھمُت أمۍ۔ اچھا، یہِ چھُ وَنان بہٕ کَرٕ اَنسَبسکرایب۔ ؤنِو حظ، ؤنِو حظ، مےٚ کیٛاہ غلطی گٔے، تُہۍ کٔرِو میٛٲنۍ چینل سَبسکرایب۔ بیٚیہِ مےٚ گَرٕ یوٗت لایے یار، ژٕ کیٛازِ کَرَکھ میٛٲنۍ چینل اَنسَبسکرایب؟ راسِک بھائی، one vote for me. Rasik بھائی، one vote for me. Mir Faisal. کیٛاہ وَنَے بہٕ ژےٚ یار؟ ایٚکچُؤلی أمۍ سٕنٛدِس بارَس منٛز چھُنہٕ مےٚ سَمجھی یِوان، أمۍ سٕنٛدِس بارَس منٛز وَنہٕ تہٕ وَنہٕ کیٛاہ بہٕ یار؟ أمۍ چھُ مےٚ عُمرِ یار سِل کوٚرمُت۔ سکوٗلَس ٲسۍ أسۍ پَران، تِم دۄہ ٲسۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ۔ أسۍ ٲسۍ یَکجاہ کلاس میٹ۔ اَتھ منٛز چھِنہٕ بہٕ کِہیٖنۍ، تَمہِ دۄہ اوسُس بہٕ لۄکُٹ، تَوَے منٛز چھِنہٕ بہٕ یہِ وَننَس کِہیٖنۍ۔ تَتہِ ٲس کوٗر اَکھ آسان، بہٕ لوٚگُس زیادٕ آوُٹ آف کنٹرول۔ یہِ چھِ، تَمہِ دۄہ اوسُس بہٕ لۄکُٹ یار، سیٖریَس نیٖزیو نہٕ کِہیٖنۍ۔ تَمہِ دۄہ تَتہِ ٲس کوٗر اَکھ آسان یار، سۄ ٲس وٕچھان آسان اَسہِ یار، أسۍ ٲسۍ بیٚہوان أکسٕے جایہِ تہٕ سۄ ٲس نہ وٕچھان، یہِ اوس وَنان، یہِ چھِ مےٚ وٕچھان، بہٕ اوسُس وَنان، نہ، یہِ چھِ مےٚ وٕچھان۔ یہِ اوس وَنان، نہ، گژھان ٲسۍ أسۍ لَڑٲے۔ پَتہٕ اوس یہِ بیٚہوان دوٗر، یہِ اوس وَنان، ژٕ بیٚہہ ہَتَس، بہٕ بیٚہمہٕ ہَتَس، أسۍ وٕچھو یہِ کٔمِس وٕچھِ۔ سۄ ٲس أمِس کُن تہِ دِوان نظر، مےٚ کُن تہِ۔ گژھان ٲسۍ أسۍ بیٚیہِ لَڑٲے۔ بَس، تَمہِ دۄہ اوسُس بہٕ لۄکُٹ۔ میٖر فیصل، you are so smart، گاشا کے بدلے میں نہ بولوں۔ اچھا، آج بڑا یوٹیوبر بنے گا۔ اچھا، تُہُنٛد گژھِ سپورٹ آسُن، سورُے کینٛہہ بَنو۔ مےٚ باسان، وۄنۍ کَرو لایِو سٹریٖم بنٛد۔ اوہ، اوہ، مَس آو زیٹھا مےٚ ییٖتِس کالَس، مےٚ باسان زیادٕ یار کَتھٕ کرنہٕ سۭتۍ۔ تُہۍ وٕچھِو، وٕنہِ اوس مےٚ کَمَے مَس، وٕنہِ اوس مےٚ کیٛاہ تام، بہٕ گوٚمُت ییٖتِس کالَس زیوٗٹھ۔ کُس تام چھُ وَنان، بہٕ چھُس فقیٖر۔ اچھا، أمِس بھائی، یہِ کُس چھُ ٹیکنِکل آفِس؟ یہِ چھُ وَنان، بہٕ چھُس فقیٖر۔ او بھائی، کیوں گٔے؟ فقیٖر چھُکھا؟ بیٚیہِ کیٛاہ حال چال؟ تُہۍ نہٕ وَنٲنی، نہٕ کَرا بہٕ لایِو سٹریٖم بنٛد، مےٚ گوٚو ژیر، مےٚ چھِ نِندٕر ترٛاوٕنۍ یار۔ بہٕ چھُس اکھ اکھ روب کران تۄہہِ۔ رئیٖس میٖر چھُ وَنان، السلام علیکم۔ وعلیکم السلام برٛدر۔ کرا بہٕ لایِو سٹریٖم تیٚلہِ بنٛد؟ سریا ژٔلۍ، سروے ترٛووُکھ ذرا نِندٕر، بہٕ ترٛووہَس کُنُے زوٚنُے ییٚتہِ۔ کہاں گیا جُنی؟ وۄنۍ کرو لایِو سٹریٖم بنٛد، سٲری ژٔلۍ یار، بہٕ ترٛووہَس کُنُے زوٚنُے۔ گاشا، ژٕ کیٛازِ جلدی کھرا چھی کیٛاہ تام؟ لایِو سٹریٖم بنٛد، نار نارا ہو۔ راسِک بھائی، کیا آپ کے ٹوتھ پیسٹ میں نمک ہے؟ میرے ٹوتھ پیسٹ میں نمک نہیں ہے بھائی، وداؤٹ نمک ہے، وداؤٹ نمک۔ بہٕ چھُس باسان کہِ تازے ووٚتھمُت نِندرِ یار، تۄہہِ کیٛاہ باسان یار؟ نۄم باقی لایِو سٹریٖم پٮ۪ٹھ چھِنہ یِوان نۄم وِلاگر سرینگرٕکۍ یا بیٚیہِ کانٛہہ، تِم چھِ گۄڈٕنٮ۪تھ کیٛاہ کران؟ گۄڈٕنٮ۪تھ بیٚہن تِم گنٹس کولگیٹ کرنہِ، پتہٕ کران تِم یپٲرۍ اصل پٲٹھۍ تھرٛیڈِنٛگ ویڈِنٛگ، گژھان نٲیدس نِش فِٹ آسان، مس کران سیوٚد یار، اصل پٲٹھۍ یار، لاگان نوٚو شٲٹ، سورُے کینٛہہ، بُتھ چھلان، بیٚہن یار زبردست سمارٹ پٲٹھۍ، تھاوان اصل پٲٹھۍ موبایل یار، کران لایِو سٹریٖم۔ یُتھُے بہٕ چھُس لایِو سٹریٖم پٮ۪ٹھ یِوان، مےٚ آسہِ نِندٕر آمٕژ، بہٕ چھُس نِندرِ مٔنٛزی گژھان ہُشار، یِتھے پٲٹھۍ بُتھ چھلان۔ تو گایز، السلام علیکم۔ بہٕ چھُس نہٕ ہُہ کران کینٛہہ یار۔ راسِک بھائی، ژٕ ما ژوٚلی یوٹیوب کو چھوڑ دو۔ اوکے ڈیئر، بہٕ کرٕ لایِو سٹریٖم بنٛد۔ ساروین میانہِ طرفہٕ اللہ حافظ۔